شافع ومشفع لمن اصطفى، رب الورى من حامل القرآن. مُسلمان کیٛازِ گژھِ کمزور؟ یا یُس تۄہہِ پٔتمہِ جمعُک واقعہ وٕچھِو، نیو زیلینڈس اندر مُسلمان، 50 مُسلمان آے جمعہ کِس موقعس پٮ۪ٹھ شہیٖد کرنہٕ۔ تِمو ہور نہٕ، تِم وٲتۍ بدرجۂ شہادت، تِم وٲتۍ جنتس اندر۔ نۄقصان گوٚو نہٕ مُسلمانن۔ وٕچھِو فٲیدٕ کِتھ کٔنۍ چھُ، اسلامس کِتھ کٔنۍ چھُ رۄب کران مدد۔ اکھ گٔے تِم جنتس اندر دٲخل، یہِ گژھِ اَسہِ ایمان آسُن۔ بیٚیہِ اگر چھِ 50 مُسلمان جُدا گٔے، 350 اوٚن ایمان۔ یہِ چھُنا مدد مُسلمان؟ یہِ چھُنا اسلامس مدد؟ ترٛٮ۪ن دۄہن منٛز اوٚن امہِ واقعہ پتہٕ 350 غیر مسلمو ایمان۔ نمبر 1۔ نمبر 2، نیو زیلینڈ کِس پارلیمنٹس اندر تاریخی واقعہ، ییٚمہِ ساتہٕ اتہِ امہِ پارلیمنٹٕکہِ مجلس ہُنٛد میٹنگ ہُنٛد آغاز کرنہٕ آو، یا تلاوت کلام اللہ سۭتۍ شروع کرنہٕ۔ یہِ چھُنہٕ اسلامس مدد، ادٕ کیٛاہ چھُ؟ نمبر 3، آز یتھ جمعہس پٮ۪ٹھ تمام ٹی وی ین پٮ۪ٹھ، تمام ریڈیوہن پٮ۪ٹھ براہ راست خطبہ جمعہٕچ آز اذان نشر، یہِ چھُنہٕ اسلامس مدد، ادٕ کیٛاہ چھُ؟ اکھ گوٚو 350 اوٚن ایمان، بیٚیہِ گوٚو تلاوتِ قرآن سۭتۍ آو پارلیمنٹُک آغاز کرنہٕ، گٔے زٕ۔ نمبر 3، نمبر 3 کیٛاہ؟ مغرب کی وادیوں میں گونجی اذان ہماری۔ یہِ چھُ ترٛیٚیِم مدد۔ چھُنہٕ اسلامس مدد کران پروردگار، ادٕ کیٛاہ چھُ؟